مکہ علماء کانفرنس، بین الاقوامی علماء کانفرنس۔ اور عجیب کتھ چھِ یہِ کہِ تتھ منٛز اوس اکھ بنیٲدی کانفرنسُک اکھ بوٚڑ حصہٕ اوس ییٚتھۍ پٮ۪ٹھ مبنی۔ یورپٕکۍ، روٗس کٮ۪ن جمہوریاتن ہٕنٛدۍ، عرب مُلکن ہٕنٛدۍ، افریقی کنٹریزن ہٕنٛدۍ، ایشیا کٮ۪ن مُختٔلِف مُلکن ہٕنٛدۍ، ییٚتہِ سینئر علماء ٲسۍ شریٖک، تتہِ ٲس مفتی حضراتن ہٕنٛز اکھ بٔڑ تعداد۔ اور تتہِ آیہِ مُختٔلِف نۄقطن پٮ۪ٹھ بحث کرنہٕ، غور و خوض کرنہٕ، سُہ چھُ سورُے نیٹس پٮ۪ٹھ موجود۔ مگر سائیڈ لاینن پٮ۪ٹھ تہِ آسہٕ تتہِ واریاہ نشستہٕ گژھان، شاید آسہٕ تِم سارے میڈیاہس پٮ۪ٹھ یِوان کینٛہہ۔ مسلم کنٹریزن، امت مسلمہٕچ حالت زار، اتھ پٮ۪ٹھ آو غور کرنہٕ۔ اور یہِ نۄقطہٕ اوس بنیٲدی کہِ مسلمان کیازِ چھِ دیٖن نِش دوٗر۔ تتہِ آو اکھ بوٚڑ وجہ یہِ وننہٕ کہِ ییٚمہِ ساتہٕ مفتی حضرات کلام چھِ کران، مفتی حضرات چھِ قال اللہ تہٕ قال رسول اللہ بجائے پننٮ۪ن اجتہاداتن تہٕ رایَن قیاسن زیادٕ زور دِوان۔ اور یہِ اکھ اہم پیغام آو دِنہٕ کہِ اگر وٕنکیٚنس تہِ اُمت قال اللہ تہٕ قال رسول اللہ صلی اللہ علیہ وسلم نِش برونٛہہ نیرنٕچ کوٗشِش کرِ نہٕ، بلکہِ أتھۍ مصدرس پٮ۪ٹھ دی پنٕنۍ فتویٰ۔ البتہ سلف اُمت، صحابہ کرامن، تابعین عظامن ہٕنٛدیو فتاوہو تہٕ تِہنٛدیو استدلالاتو، تِمن پٮ۪ٹھ تہِ کرِ غور، تِہنٛزِ روشنی منٛز کرِ فٲصلہٕ، تہٕ اتھ اُمت بچہِ دۄیو چیٖزو نِش۔ نمبر 1، یُس یہِ تفرق چھُ، یُس یہِ انحطاط زوال چھُ، یُس یہِ انتشار چھُ، اکھ نیرِ امہِ منٛز نٮ۪بر، تِکیازِ بیس آسہِ قرآن و حدیث تہٕ سلف صالح ہُنٛد منہج۔ تہٕ دوٚیِم کتھ، یُس اسہِ پرٛٮ۪تھ دۄہن نٔوۍ نٔوۍ مفتی، گوگل مفتی، میڈیاہی مفتی، لۄکٹٮ۪ن بچن ہٕنٛدۍ، بڑٮ۪ن ہٕنٛز موجودگی منٛز فتویٰ نظرِ چھِ یِوان، اور ییٚمہِ سۭتۍ اُمتُک انتشار تہٕ افتراق واریاہ بڑیو، اتھ پٮ۪ٹھ تہِ ہسا لگہِ واریاہ حدس تام روک، ییٚلہِ اُمتٕکۍ سرکردٕ علماء قرآن و سنتس پٮ۪ٹھ اکتفا کٔرِتھ، سلف صالح ہٕنٛدِس منہجس پاسدٲری کٔرِتھ فتویٰ دِن اور دیٖنٕچ صاف تہٕ شفاف کتھ کرن۔ ییٚمہِ ساتہٕ تِم صاف تہٕ شفاف کتھ کرن، تمہِ ساتہٕ گژھِ نہٕ حدثاء الاحلامن تہٕ لۄکٹٮ۪ن بچن یہِ پٲدٕ جذبہٕ، أسۍ کرو بڑٮ۪ن علماءن پٮ۪ٹھ استدراک۔ لۄکٕٹۍ چھِ لاگان تمہِ ساتہٕ بڑٮ۪ن متعلق کلام کرُن، ییٚلہِ تِمن باسان چھُ بڑیو کوٚر نہٕ قال اللہ تہٕ قال رسول اللہ صلی اللہ علیہ وسلم حق ادا، اور امہِ موٗجوٗب چھِ تِم دپان، وۄنۍ نیرو أسۍ قرآن حدیث وننہِ۔ مگر چونکہ تِہنٛز عقل چھِ آسان کمزور، ناپختہٕ، اور فہم چھُ آسان محدوٗد، تجربہٕ چھِ آسان کمی، یِم چیٖز چھِ تِمن تمہِ قٕسمُک فتویٰ دیاوناوان، ییٚمہِ چیٖز سۭتۍ اُمتُک شیراز چھُ بِکھران، اُمتٕچ وحدت چھِ پارٕ پارٕ گژھان، اور زِٹھٮ۪ن ہُنٛد احترام چھُ کم گژھان۔